السلام علیکم شنیب صٲب. وعلیکُم السلام. تُہۍ چھِو حظ ٹھیٖک؟ اَوا لگس ٹھیٖک. تُہۍ کیٛازِ اُداس چھِو؟ نِوٕز بوٗزُتھ نا؟ کیٛاہ نِوٕز؟ یِم دَپان بے روزگار زَنان نا أسۍ کَرو مُلٲزِم خانٛدارٕ. اَوا تہٕ یِم مُلٲزِم چھِ تِم دَپان أسۍ کَرو مُلٲزِم زَنان. وۄنۍ کۄس پریشٲنی ژےٚ؟ بہٕ چھُس نا بے روزگار، بہٕ کَتھ سۭتۍ کَرٕ گامٕکۍ ہُہ کیٛاہ مُدا.